تی گوٚو یزیدین، تی گوٚو امام حسینس شہید کرن والٮ۪ن۔ تِمن کیٛاہ گوٚو غٲلب؟ تِمن گوٚو دُنیاہٕے غٲلب۔ تِمن گٔے دُنیہٕچی زیادٕ حرص۔ تِمن باسیو دُنیا چھُ اعلیٰ۔ تِمن باسے دُنیا زندگی چھِ بہتر۔ تِمن ووٚن امام حسین رضی اللہ تعالیٰ عنہن میدان کربلاہس منٛز، ہیو کوفہ کیو روزن والیو، او کوفس منٛز اسہِ بُلاون والیو، او خطوط دِوَن والیو، تُہی گٔیوٕ نا تِم یِمو مےٚ خط سوٗزۍ، تُہی گٔیوٕ نا تِم یِمو بہٕ مدیٖنہٕ پٮ۪ٹھ یوٚت بُلووس، تُہی گٔیوٕ نا تِم یِمو بہٕ سال کٔرِتھ ووٚنوس، مگر از کتھٕ کھوٚوُ تۄہہِ پھیٖرِتھ؟ تۄہہِ کتھٕ دِتوٕ مےٚ دھوکہٕ؟ تۄہہِ کتھٕ کوٚروٕ مےٚ وعدٕ خلٲفی؟ اما کیٛاہ دلیل گٔے، کیٛاہ وجہ گوٚو؟ قرآن مجید کران بیان، إن الذين لا يرجون لقاءنا۔ تِم لُکھ یِم دپان، ظٲہرا چھُنہٕ ییٚمہِ دُنیا اَسہِ نیرُن کینٛہہ، ظٲہرا چھُنہٕ اَسہِ مرُن کینٛہہ، ظٲہرا چھُنہٕ قبرِ اَسہِ وسُن، ظٲہرا چھُنہٕ اللہ تعالیٰ ہس حسابٕے دیُن۔ مگر غلط ہا ونان، غلط ہا ونان تِم لُکھ۔ ہتا چاہے مسلمان چھا، چاہے ہیوٚنٛد چھا، چاہے سکھ چھا، چاہے کرسچن چھا، چاہے بدھزم چھا، میرے جوانو، ہر ایک کو اس دنیا سے جانا ہے، جانا ہے۔ کانٛہہ ما دپہِ، ظٲہرا مےٚ چھُنہٕ نیرُن۔ نہ، نہ، نہ۔ دوٚپنَے، موت چھُے سہتے، کوٚت مالہِ ژٔلۍ زِ ہے۔ او جوانا، ژٕ ژلہٕ اَمہِ موت نِش، مگر یہِ موت ترٛایی نہٕ کینٛہہ۔ ژٕ گژھکھ دوٗر اَمہِ موت نِش، مگر یہ موت تجھے چھوڑے گی نہیں، یہ موت تجھے آنی ہے۔ قبر میں ہمیں جانا ہی ہے، حساب ہمیں دینا ہی ہے، اللہ کے سامنے ہمیں کھڑا ہونا ہی ہے۔ اس لیے کیوں برائی کرے، کیوں نہ دنیا میں نیکی کرے، کیوں بے حیائی کرے، کیوں نہ اللہ کو راضی کرے، کیوں بدکاری کرے، کیوں نہ مصطفیٰ کو راضی کرے۔ آ جاؤ، اللہ فرماتا ہے، اس دنیا سے کبھی دل نہ لگانا۔ میرا نبی ایک دن ایک راستے سے گزر رہے تھے، صحابہ ان کے ہمراہ تھے۔ جب ایک جگہ پہنچے، ییٚلہِ تِم أکِس جایہِ وٲتۍ، اَتہِ وُچھُکھ ژھاوٕلۍ پوٗت موٗدمُت۔ ژھاوٕلۍ پوٗت حض وُچھُکھ موٗدمُت۔ یہِ تُہُنٛد مٲلکن تہِ ترٛوومُت گنٛدٕ۔ وۄنۍ ما حیثیت أمِس؟ أمِس چھُ توٚتُے تام حیثیت، یوٚت تام یہِ زِندٕ چھُ۔ أمِس چھُ توٚتُے تام عزت، توٚتُے تام وقار، یوٚت تام یہِ زِندٕ چھُ۔ یام یہِ ژھاوٕلۍ پوٗت موٗد، یہِ تُلمُت مٲلکن تہٕ ترٛوومُت کتہِ؟ گنٛدٕ ڈیرس پٮ۪ٹھ۔ ییٚلہِ صحابن اپٲرۍ گُزر گوٚو، نبی تاجدارس اپٲرۍ گُزر گوٚو، أمِس ژھاوٕلۍ پوٗتِس وُچھُکھ ووٚتھمُت مُشُک۔ بدبوے ؤژھمٕژ أمِس، مُشُک ووٚتھمُت أمِس۔ ییٚلہِ صحابو پنٕنۍ دستہِ مُبارک أنۍ، یِم تھٲیِکھ پننٮ۪ن دہانن، نبی تاجدارن پیٚیہِ نظر۔ اے میٛانیو یارو، تۄہہِ منٛز کریا کانٛہہ پسند یہِ ژھاوٕلۍ پوٗت 1 درہمس مٔلۍ ہیوٚن؟ صحابہ ؤتھۍ۔ دوٚپُس، ٹاٹھہِ نبی، أسۍ حض وَندوے زُو، أسۍ حض وَندوے پان پنُن، أسۍ حض وَندوے عیال پنُن۔ نہ حض، یہِ حض چھُ موٗدمُت، أمِس حض چھُ مُشُک ووٚتھمُت، أمِس حض چھِ بدبوے ؤژھمٕژ۔ نہ حض، أسۍ کتہِ کرو پسند یہِ ژھاوٕلۍ پوٗت مٔلۍ ہیوٚن؟ آے ٹاٹھہِ نبی، یہِ کتھ حض لگہِ؟ میٲنۍ تاجدارن فرمونکھ، ہتا میانیو یارو، یِتھ پٲٹھۍ نہٕ تُہۍ یہِ ژھاوٕلۍ پوٗت 1 درہمس مٔلۍ ہیوٚن پسند چھِو کران، امہِ کھۄتہٕ زیادٕ ناپسند چھُ خدا کران یتھ دُنیاہس۔ ییٚمۍ یہِ دُنیا بنوو، ییٚمۍ یہِ دُنیا سجوو، ییٚمۍ یہِ دُنیا آراستہ کوٚر۔ ہتا میانہِ جوانہٕ، ہتا میانہِ بایہِ، ہتا میانہِ دوستہٕ، ہتا میانہِ رفیٖقہٕ، تلا مےٚ وَن، ژےٚ تہٕ مےٚ کیٛازِ گوٚو یتھ دُنیاہس سۭتۍ زیادٕ محبت؟ ژےٚ تہٕ مےٚ کیٛازِ گٔے یتھ دُنیاہس سۭتۍ دِل لگی؟ ژےٚ تہٕ مےٚ کیٛازِ گوٚو یہِ دُنیا غٲلب؟ أسۍ کیٛازِ نہٕ ٲخرت یاد کران؟ أسۍ کیٛازِ نہٕ مسجد کُن گژھان؟ أسۍ کیٛازِ نہٕ تلاوت کران؟ أسۍ کیٛازِ نہٕ قرآن مجید پران؟ أسۍ کیٛازِ نہٕ ذکر کران ذات ذوالجلال حضرت اللہ؟ أسۍ کیٛازِ لٔگۍ منشیاتن پتہٕ؟ أسۍ کیٛازِ لٔگۍ ڈرگسن پتہٕ؟ أسۍ کیٛازِ لٔگۍ بدکٲرین پتہٕ؟ میانیو جوانو، وجہ یہی ہے، ہمیں دنیا سے محبت ہے، آخرت کے گھر سے محبت نہیں ہے۔ علمدار فرماوان، دوٚپنَے، تلہٕ چھُے زیُس تَلہٕ، پٮ۪ٹھ چھُکھ نژان، وَن تہٕ مالہِ وَندٕ کِتھ پژان چھُے۔ ہتا عذابِ قبرس کونہٕ چھُکھ کھوژان، وَن تہٕ مالہِ اَندٕ کِتھ کیُتھ روزان چھُے۔ دوٚپنَے، اے انسان، مےٚ وَن سا، ژٕ کیٛازِ چھُکھ نہٕ کھوژان اَتھ قبرِ؟ ژٕ کیٛازِ چھُکھ نہٕ کھوژان اَتھ عذابس؟ ژٕ کیٛازِ چھُکھ نہٕ کھوژان اَتھ قبرِ ہٕنٛدِس مناظرس؟ میٛانیو جوانو، یِمن دُنیا غٲلب چھُ گژھان، تِمن چھُنہٕ پتہٕ گۄناہ گۄناہ باسان۔ جوان ییٚلہِ گۄناہ کرنہٕ خٲطرٕ چھُ گژھان، غٲلب کیٛاہ چھُ گژھان؟ نفس۔ کیٛاہ چھُ گژھان؟ وَن میانہِ کَنہِ چھُ یہِ بِلا۔ أمِس جوانس چھا پتہٕ باسان یہِ چھُ گۄناہ؟ حالانکہ اس کو پتہ ہے گناہ ہے، اس کو پتہ ہے گناہ ہے، لیکن دراصل چھُ نفس کیٛاہ گوٚمُت؟ إن النفس لأمارة بالسوء۔ اللہ تعالیٰ فرماوان، دپان، یُس انسانس گۄناہن پٮ۪ٹھ چھُ آمادٕ کران۔ ژٕ کر حض تمہِ کتابہِ ہٕنٛز تلاوت، ژٕ پر حض سُہ قرآنِ مقدس، ژٕ کر حض سٹڈی سُہ قرآن۔ کُس حض قرآن؟ دوٚپنس، یُس قرآن مےٚ ژےٚ کُن وحی کوٚر، یُس قرآن مےٚ ژےٚ کُن سوٗز یا رسول اللہ۔ گوٚو ییٚمِس تاجدار سٕنٛدِ خٲطرٕ یہِ قرآن سوزنہٕ آو، ییٚمِس تاجدار علیہ السلام، ییٚمِس پٮ۪ٹھ یہِ قرآن مجید نٲزِل کرنہٕ آو، أمِس تاجدارس تہِ یِوان وننہٕ، اے میون نبی علیہ الصلوۃ والسلام، اتل ما اوحی الیک من الکتاب۔ میانہِ نبی، ژٕ کر تمہِ کتابہِ ہٕنٛز تلاوت، ژٕ پر سُہ قرآن مجید، ژٕ کر سُہ قرآن مجید مطالعہ۔ کُس حض قرآن مجید؟ اللہ تعالیٰ چھُ فرماوان، یُس قرآن مجید مےٚ ژےٚ کُن نٲزِل کوٚر۔ کیٛازِ حض میانہِ نبی، میانہِ محبوب علیہ السلام؟ اے میانہِ خدا، یہِ کیٛاہ وجہ؟ اللہ تعالیٰ چھُس فرماوان، میانہِ نبی، یہِ حض چھےٚ سۄ کتاب، یتھ کتابہِ منٛز مےٚ ہر کُنہِ چیٖزُک چھُے بیان کوٚرمُت۔ یہِ حض چھےٚ سۄ کتاب، یتھ کتابہِ منٛز مےٚ ہر کُنہِ چیٖزُک چھُے تفصیٖل بیان کوٚرمُت۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، یہِ حض چھےٚ سۄ کتاب، ھدی للمتقین، یۄس ہدایت مگر تقویٰ والٮ۪ن ہٕنٛدِ خٲطرٕ، پرہیزگارن ہٕنٛدِ خٲطرٕ، خدایس کھوژن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ لوگو، آ جاؤ، اس قرآن کا ہم بھی مطالعہ کریں۔ اللہ تعالیٰ أتھۍ قرآن مجیدس اندر فرماوان، رب ذوالجلال أتھۍ قرآن پاکس اندر فرماوان، اللہ تعالیٰ أتھۍ آیتس برونٛٹھ کُن فرماوان، وَأَقِمِ الصَّلَاةَ، میرے نبی، نماز کو قائم رکھو۔ گۄڈٕ کیٛاہ فرمونا میانہِ نبی؟ ژٕ پر حض سُہ قرآن، یُس قرآن مےٚ ژےٚ کُن وحی کوٚر، یُس قرآن مےٚ ژےٚ کُن سوٗز۔ کیٛازِ أتھۍ قرآنس منٛز چھُ تمام بیان، أتھۍ قرآن مقدسس منٛز چھُ تمام پیغمبرن ہُنٛد بیان، تمام چیٖزُک بیان، تبیانا لکل شیء۔ یہی وہ قرآن ہے جس میں ہر چیز کا بیان ہے۔ أتھۍ برونٛٹھ فرماوان پروردگار، أتھۍ قرآن مجیدس منٛز فرماوان رب ذوالجلال، وَأَقِمِ الصَّلَاةَ، بیٚیہِ کٔرِو نماز قٲیِم۔ کیٛازِ حض میانہِ خداے؟ اللہ تعالیٰ چھُ أتھۍ قرآن مقدسس اندر برونٛٹھ کُن فرماوان، إِنَّ الصَّلَاةَ تَنْهَىٰ عَنِ الْفَحْشَاءِ وَالْمُنْكَرِ۔ یہی وہ نماز ہے جو انسان کو روکتی ہے بے حیائی سے۔ یہی وہ عبادت ہے جو انسان کو روکتی ہے بے حیائی سے۔ آ جاؤ، اس محبت مصطفیٰ میں بیٹھنے والوں، اس محبت مصطفیٰ کانفرنس میں آنے والوں، آ جاؤ، آج عہد کریں انشاءاللہ۔ اگر آج تک ہم نماز نہیں پڑھتے آ رہے تھے، آج کے بعد ہم یہ عہد کریں گے، اس کانفرنس کے بعد ہم کبھی نماز، یہی مقصد ہے۔ آنے کا مقصد یہی ہے، آنے کا غرض یہی ہے۔ آ جاؤ۔ مگر یِمو دنیا دِژ ترجیح۔ یِمو جن کو دنیا غالب ہو گئی، تِمن چھنہٕ پتہٕ نمازِ کُن کانٛہہ دلچسپی لگان، تِمن چھُنہٕ پتہٕ تلاوتس کُن کانٛہہ غرضٕے آسان، تِمن چھُنہٕ پتہٕ قرآن پرنس کُن کانٛہہ غرضٕے آسان۔ ہتا میانہِ جوان، اللہ تعالیٰ چھُ قرآن مجیدس اندر فرماوان تِمن لُکن متعلق، اللہ تعالیٰ فرمان، إن الذين لا يرجون لقاءنا۔ اللہ تعالیٰ فرماوان، تِم لُکھ یِمو دوٚپ شاید چھُنہٕ اَسہِ مرنُے، یِمو دوٚپ شاید چھُنہٕ اَسہِ انتقالٕے کرُن، یِمو دوٚپ شاید چھُنہٕ اَسہِ ییٚمہِ دُنیا نیرنُے۔ اللہ تعالیٰ قرآن مجیدس اندر فرماوان، ورضوا بالحياة الدنيا، تِم گٔے رٲضۍ کتھ؟ دُنیاہس۔ تِم گٔے رٲضۍ۔ تی گوٚو یزیدین، تی گوٚو امام حسینس شہید کرن والٮ۪ن۔ تِمن کیٛاہ گوٚو غٲلب؟ تِمن گوٚو دُنیاہٕے غٲلب۔ تِمن گٔے دُنیہٕچی زیادٕ حرص، تِمن باسیو دُنیا چھُ اعلیٰ، تِمن باسے دُنیاہٕچ زندگی چھِ بہتر۔ تِمن ووٚن امام حسین رضی اللہ تعالیٰ عنہ میدان کربلاہس منٛز، ہیو کوفہٕ کیو روزن والیو، او کوفس منٛز اسہِ بُلاون والیو، او خطوط دِوَن والیو، تُہی گٔیوٕ نا تِم یِمو مےٚ خط سوٗزۍ، تُہی گٔیوٕ نا تِم یِمو بہٕ مدیٖنہٕ پٮ۪ٹھ یوٚت بُلووس، تُہی گٔیوٕ نا تِم یِمو بہٕ سال کٔرِتھ اوٚنوس۔ مگر از کتھٕ کھوٚوُ تۄہہِ پھیٖرِتھ؟ تۄہہِ کتھٕ دِتوٕ مےٚ دھوکہٕ؟ تۄہہِ کتھٕ کوٚروٕ مےٚ وعدٕ خلٲفی؟ اما کیٛاہ دلیل گٔے، کیٛاہ وجہ گوٚو؟ قرآن مجید کران بیان، إن الذين لا يرجون لقاءنا۔ تِم لُکھ یِم دپان، ظٲہرا چھُنہٕ ییٚمہِ دُنیا اَسہِ نیرُن کینٛہہ، ظٲہرا چھُنہٕ اَسہِ مرُن کینٛہہ، ظٲہرا چھُنہٕ قبرِ اَسہِ وسُن، ظٲہرا چھُنہٕ اللہ تعالیٰ ہس حسابٕے دیُن۔ مگر غلط ہا ونان، غلط ہا ونان تِم لُکھ۔ ہتا چاہے مسلمان چھا، چاہے ہیوٚنٛد چھا، چاہے سکھ چھا، چاہے کرسچن چھا، چاہے بدھزم چھا، میرے جوانو، ہر ایک کو اس دنیا سے جانا ہے، جانا ہے۔ کانٛہہ ما دپہِ، ظٲہرا مےٚ چھُنہٕ نیرُن۔ نہ، نہ، نہ۔ دوٚپنَے، موت چھُے سہتے، کوٚت مالہِ ژٔلۍ زِ ہے۔ او جوانا، ژٕ ژلہٕ کمہِ موت نِش، مگر یہِ موت ترٛایی نہٕ کینٛہہ۔ ژٕ گژھکھ دوٗر امہِ موت نِش، مگر یہ موت تجھے چھوڑے گی نہیں، یہ موت تجھے آنی ہے۔ قبر میں ہمیں جانا ہی ہے، حساب ہمیں دینا ہی ہے، اللہ کے سامنے ہمیں کھڑا ہونا ہی ہے۔ اس لیے کیوں برائی کرے، کیوں نہ دنیا میں نیکی کرے، کیوں بے حیائی کرے، کیوں نہ اللہ کو راضی کرے، کیوں بدکاری کرے، کیوں نہ مصطفیٰ کو راضی کرے۔ آ جاؤ، اللہ فرماتا ہے، اس دنیا سے کبھی دل نہ لگانا۔ میرا نبی ایک دن ایک راستے سے گزر رہے تھے، صحابہ ان کے ہمراہ تھے۔ جب ایک جگہ پہنچے، ییٚلہِ تِم أکِس جایہِ وٲتۍ، اَتہِ وُچھُکھ ژھاوٕلۍ پوٗت موٗدمُت۔ ژھاوٕلۍ پوٗت حض وُچھُکھ موٗدمُت۔ یہِ تُہُنٛد مٲلکن تہِ ترٛوومُت گنٛدٕ۔ وۄنۍ ما حیثیت أمِس؟ أمِس چھُ توٚتُے تام حیثیت، یوٚتام یہِ زِندٕ چھُ۔ أمِس چھُ توٚتُے تام عزت، توٚتُے تام وقار، یوٚتام یہِ زِندٕ چھُ۔ یام یہِ ژھاوٕلۍ پوٗت موٗد، یہِ تُلمُت مٲلکن تہٕ ترٛوومُت کتہِ؟ گنٛدٕ ڈیرس پٮ۪ٹھ۔ ییٚلہِ صحابن اپٲرۍ گُزر گوٚو، نبی تاجدارس اپٲرۍ گُزر گوٚو، أمِس ژھاوٕلۍ پوٗتِس وُچھُکھ ووٚتھمُت مُشُک، بدبوے ؤژھمٕژ أمِس، مُشُک ووٚتھمُت أمِس۔ ییٚلہِ صحابو پنٕنۍ دستِ مبارک أنۍ، یِم تھٲیِکھ پننٮ۪ن دہانن، نبی تاجدارن پیٚیہِ نظر۔ اے میٛانیو یارو، تۄہہِ منٛز کریا کانٛہہ پسند یہِ ژھاوٕلۍ پوٗت 1 درہمس مٔلۍ ہیوٚن؟ صحابہ ؤتھۍ۔ دوٚپُس، ٹاٹھہِ نبی، أسۍ حض وَندوے زُو، أسۍ حض وَندوے پان پنُن، أسۍ حض وَندوے عیال پنُن۔ نہ حض، یہِ حض چھُ موٗدمُت، أمِس حض چھُ مُشُک ووٚتھمُت، أمِس حض چھِ بدبوے ؤژھمٕژ۔ نہ حض، أسۍ کتہِ کرو پسند یہِ ژھاوٕلۍ پوٗت مٔلۍ ہیوٚن؟ آے ٹاٹھہِ نبی، یہِ کتھ حض لگہِ؟ میٲنۍ تاجدارن فرمونکھ، ہتا میانیو یارو، یِتھ پٲٹھۍ نہٕ تُہۍ یہِ ژھاوٕلۍ پوٗت 1 درہمس مٔلۍ ہیوٚن پسند چھِو کران، امہِ کھۄتہٕ زیادٕ ناپسند چھُ خدا کران یتھ دُنیاہس۔ ییٚمۍ یہِ دُنیا بنوو، ییٚمۍ یہِ دُنیا سجوو، ییٚمۍ یہِ دُنیا آراستہ کوٚر۔ ہتا میانہِ جوانہٕ، ہتا میانہِ بایہِ، ہتا میانہِ دوستہٕ، ہتا میانہِ رفیٖقہٕ، تلا مےٚ وَن، ژےٚ تہٕ مےٚ کیٛازِ گوٚو یتھ دُنیاہس سۭتۍ زیادٕ محبت؟ ژےٚ تہٕ مےٚ کیٛازِ گٔے یتھ دُنیاہس سۭتۍ دِل لگی؟ ژےٚ تہٕ مےٚ کیٛازِ گوٚو یہِ دُنیا غٲلب؟ أسۍ کیٛازِ نہٕ ٲخرت یاد کران؟ أسۍ کیٛازِ نہٕ مسجد کُن گژھان؟ أسۍ کیٛازِ نہٕ تلاوت کران؟ أسۍ کیٛازِ نہٕ قرآن مجید پران؟ أسۍ کیٛازِ نہٕ ذکر کران ذاتِ ذوالجلال حضرت اللہ؟ أسۍ کیٛازِ لٔگۍ منشیاتن پتہٕ؟ أسۍ کیٛازِ لٔگۍ ڈرگسن پتہٕ؟ أسۍ کیٛازِ لٔگۍ بدکٲرین پتہٕ؟ میانیو جوانو، وجہ یہی ہے، ہمیں دنیا سے محبت ہے، آخرت کے گھر سے محبت نہیں ہے۔ علمدار فرماوان، دوٚپنَے، تلہٕ چھُے زیُس تَتھ، پٮ۪ٹھ چھُکھ نژان، وَن تہٕ مالہِ وَندٕ کِتھ پژان چھُے۔ ہتا عذابِ قبرس کونہٕ چھُکھ کھوژان، وَن تہٕ مالہِ اَندٕ کِتھ روژان چھُے۔ دوٚپنَے، اے اِنسان، مےٚ وَن تہٕ، ژٕ کیٛازِ چھُکھ نہٕ کھوژان اَتھ قبرِ؟ ژٕ کیٛازِ چھُکھ نہٕ کھوژان اَتھ عذابس؟ ژٕ کیٛازِ چھُکھ نہٕ کھوژان اَتھ قبرِ ہٕنٛدِس مناظرس؟ میانیو جوانو، یِمن دُنیا غٲلب چھُ گژھان، تِمن چھُنہٕ پتہٕ گۄناہ گۄناہ باسان۔ جوان ییٚلہِ گۄناہ کرنہٕ خٲطرٕ چھُ گژھان، غٲلب کیٛاہ چھُ گژھان؟ نفس۔ کیٛاہ چھُ گژھان؟ وَن میانہِ کَنہِ چھُ یہِ بِلا۔ أمِس جوانس چھا پتہٕ باسان یہِ چھُ گۄناہ؟ حالانکہ اس کو پتہ ہے گناہ ہے، اس کو پتہ ہے گناہ ہے، لیکن دراصل چھُ نفس کیٛاہ گوٚمُت؟ إن النفس لأمارة بالسوء۔ اللہ تعالیٰ فرماوان، دپان، یُس انسانس گۄناہن پٮ۪ٹھ چھُ آمادٕ کران، یُس انسانس گۄناہن پٮ۪ٹھ چھُ اُباران، یُس انسانس گۄناہن پٮ۪ٹھ چھُ کران آمادٕ، اللہ تعالیٰ فرماوان، دپان، یہِ ہسا چھُ یِمن یِہوٚے نفسِ امارہ، یُس أمِس نفسِ امارہ پانسٕے منٛز چھُ۔ یوسف علیہ السلامس آے زلیخا، دوٚپُن، یوسف، مےٚ سۭتۍ کر گۄناہ۔ یوسف، مےٚ سۭتۍ کر۔ ہورٕ تہِ چھُ نفسٕے، یورٕ تہِ چھُ نفسٕے، مگر یورٕ کوٚر یوسف علیہ السلامن نفس کنٹرول۔ ہورٕ چھُ زلیخا ونان، مےٚ سۭتۍ کر گۄناہ۔ یوسف علیہ السلام ووٚتھُس، اے زلیخا، ہورٕ تہِ چھُ خوٗبصوٗرتی، یورٕ تہِ چھُ خوٗبصوٗرتی۔ اورے ونان زلیخا یوسف علیہ السلامس، مےٚ سۭتۍ کر گۄناہ۔ جوانی چھِ یوسف علیہ السلامس، شباب چھُ یوسف علیہ السلامس، حسن چھُ یوسف علیہ السلامس، مگر نفس کوٚرُن کیٛاہ؟ کنٹرول۔ ہورٕ چھُ زلیخا ونان، مےٚ کر گۄناہ، مگر یوسف علیہ السلام ووٚتھُس، زلیخا نادان خاتون، میں گناہ مٹانے آیا ہوں، میں گناہ مٹانے آیا ہوں، میں گناہوں کو قلع قمع کرنے آیا ہوں، میں گناہ کرنے نہیں آیا۔ زلیخا ووٚتھُس، یوسف اگر نہیں مانو گے، بہلا گئی تہمت۔ بلا گئی، بلا گئی تہمت، بہٕ برناوَتھ جیل، بہٕ دیٛاوناوَے سزا۔ یوسف علیہ السلام ووٚتھُس، دوٚپنَس، زلیخا، مجھے جیل جانا پسند ہے، لیکن گناہ کرنا پسند نہیں ہے۔ تقویٰ، پرہیزگٲری، اللہ تعالیٰ سُنٛد خوف۔ رب کرن قرآن مجیدس اندر بیان، فرماوان، وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا۔ رب فرماوان، یِم دُنیا منٛز چھِ مےٚ کھوژان، کھوژن وٲلۍ، یِمن دُنیاہس منٛز میون خوف۔ اہن حظ، میانہِ خدایہِ فرماوُن، بہٕ چھُس تِہنٛدِ خٲطرٕ وَتہٕ کران آسان۔ بہٕ چھُس تِمن وَتہٕ کران آسان۔ مگر شرط کیٛاہ؟ کھوژُن۔ کٔمِس؟ خدایس۔ پتہٕ فرماوان اللہ تعالیٰ، وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ دوٚپُن، پتہٕ چھُس رِزق بہٕ تِمن تپٲرۍ دِوان، یپٲرۍ نہٕ تِمن گُمانٕے آسان۔ شرط چھُ خدایس کھوژُن۔ خوف۔ اللہ کا ڈر۔ مگر یِمن یزیدین روٗد نہٕ یہِ خداے سُنٛد خوف، تِم گٔے دُنیاہس منٛز تہِ ناکام۔ اللہ تعالیٰ فرماوان قرآن مجیدس منٛز سورہ احزابس منٛز، فرماوان، یِمو ایذا واتنو خدایس، بیٚیہِ یِمو ایذا واتنو رسول خدایس، لعنهم الله في الدنيا والآخرة۔ تِمن پٮ۪ٹھ چھِ لعنت دُنیاہس منٛز تہِ تہٕ۔ تاجدارن فرموو، حسین مني وأنا من الحسين۔ دوٚپُن، حسین ہا چھُ مےٚ منٛز، بہٕ چھُس حسینس منٛز۔ جس نے حسین کو ایذا دی، تٔمۍ دیُت ایذا رسول خدایس۔ جس نے نبی کو ایذا دی، اسی نے ایذا اللہ کو دے دی ہے۔ لعنهم الله في الدنيا والآخرة۔ اللہ تعالیٰ فرماوان، تِمن چھِ لعنت دُنیاہس اندر تہِ تہٕ۔ ہتا نہ چھا کٲنٛسہِ مجال، سُہ واتنایہِ تکلیف خداے۔ مگر دراصل چھُ یِم تکلیف واتناوان جناب محمد، دراصل واتنو یِمو تکلیف حضرت امام حسین رضی اللہ تعالیٰ عنہ کو۔ آ جاؤ حسین سے محبت کرنے والوں، اگر واقعی ہم حسین سے محبت کرنے والے ہیں تو عہد کر لو، آج کے بعد کبھی نمازیں چھوڑیں گے۔ یہی پر۔ تکبیر! نعرۂ رسالت! حسینیت! زندہ باد۔ حسینیت! تو میانیو مردہ باد، تو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، مجھے کہنے دیجیے، اللہ تعالیٰ فرماوان، إن الذين لا يرجون لقاءنا، تِم لُکھ یِم رٲضۍ گٔے کتھ؟ دُنیا۔ تِم لُکھ یِم رٲضۍ گٔے دُنیاہس اور تِمو ترٛوو اُمیدٕے، ظٲہرا چھُنہٕ اَسہِ ییٚمہِ دُنیا نیرنُے۔ تِمن باسیو دُنیاہٕے چھُ اعلیٰ۔ یزیدین باسیو ظٲہرا دُنیاہٕچ زندگی چھِ اَسہِ پوشوٕنۍ۔ مگر تِمن ما پتہ اَسہِ کٔمِس سۭتۍ کوٚر، اَسہِ کٔمِس سۭتۍ کوٚر۔ حسین ونان یِمن، بہٕ چھُس سُہ حسین۔ أسۍ حظ چھِ تِم اہلِ بیت اطہار، یِمن متعلق قرآن گوٚو نٲزِل، یِمن پٮ۪ٹھ آیتِ تطہیر گٔے نٲزِل، یِمن پٮ۪ٹھ پٲکی ہُنٛد بیان کرن ذاتِ ذوالجلال حضرت۔ مگر کرو کیٛاہ؟ ورضوا بالحیاة الدنیا، یِم چھِ رٲضۍ گٔمٕتۍ کتھ؟ واطمأنوا بها، یِمن باسیو اطمینان چھُ ییٚتہِ دُنیاہس۔ واطمأنوا بها۔ والذين هم عن آياتنا غافلون۔ ییٚلہِ یِمن قرآن یِوان پرنہٕ، ییٚلہِ یِمن وۄنۍ کیٛاہ یِوان پرنہٕ؟ یِمن دُنیا پرستن ییٚلہِ کیٛاہ یِوان پرنہٕ؟ قرآن۔ دُنیا پرستن ییٚلہِ یِوان پرنہٕ قرآن، حدیث، یِم چھِ گژھان غٲفِل۔ یِم چھِ دپان، کیٛاہ قرآن؟ تی ووٚن تِمو یزیدیو۔ ہے، کۄس آیت؟ کُس قرآن؟ کۄس آیتِ تطہیر؟ کیٛازِ تِمن اوس نا غٲلب گوٚمُت کیٛاہ؟ تِمن ٲس نا لالچ آمٕژ دِنہٕ، ؤلِو شراب دِمو، بے حیٲیی دِمو، بدکٲری، تۄہہِ خۄش گژھِ تہِ کٔرِو۔ تِمو دوٚپ، ظٲہرا یی چھُ بہتر۔ لیکن اللہ تعالیٰ فرماوان، وما الحیاة الدنیا الا لعب ولهو وللدار الآخرة خير للذين يتقون أفلا تعقلون۔ اللہ تعالیٰ فرماوان، دپان، او دنیا دنیا کرن والو، یہِ دنیا چھُ گِنٛدن تماش۔ کیٛاہ پتہ اسہِ گرٕ واتنہٕ دِیا؟ یہِ کٔمِس چھُ پتہ؟ وۄنۍ أسۍ دُنیاہَس منٛز لڑٲے تھاوو تہٕ کیٛازِ؟ وۄنۍ أسۍ دُنیاہَس منٛز حسد تھاوو تہٕ کیٛازِ؟ وۄنۍ أسۍ دُنیاہَس منٛز اکھ أکِس زنٛگہٕ کڑو تہٕ کیٛازِ؟ اللہ تعالیٰ فرمایہِ، یہِ چھُ گِنٛدان تماشہٕ۔ ورضوا بالحیاة الدنیا۔ دوٚپنَے، ٲخرت چھُ بہتر۔ وما الحیاة الدنیا الا لعب ولهو وللدار الآخرة خیر للذین یتقون۔ دوٚپُن، ٲخرتُک گرٕ چھُ بہتر۔ ٲخرتُک گرٕ چھُ اعلیٰ۔ ٲخرتُک گرٕ چھُ منصب وول۔ میانہِ خدایہِ کمن؟ فرمووُن، تقویٰ والٮ۪ن، پرہیزگارن، خدایس کھوژن والٮ۪ن۔ ہُتہِ ووٚن میٲنۍ واب صٲبن، یُس کھوژ ذاتس، تس کھوژِ عالم، ادٕ گوٚو جِن تہٕ انسان۔ او دُنیاہس منٛز اللہ تعالیٰ ہس کھوژن والو، رب سُنٛد خوف پننٮ۪ن دِلن منٛز تھاون والو، اللہ تعالیٰ چھُ تِمن خوف تھاون والٮ۪ن مبارک بٲدی دِوان۔ توے کوٚر نہٕ حسینن دُنیاہس سۭتۍ محبت کینٛہہ۔ سُہ درٛاو مگر نبی سٕنٛدِ دیٖنہٕ باپتھ۔ سُہ درٛاو۔ تٔتۍ ووٚن شٲعرن، دوٚپُن، محمد پہ سب کچھ لٹانے چلے ہیں، حسین آج سر کو کٹانے چلے ہیں۔ محمد پہ سب کچھ لٹانے چلے ہیں، حسین آج سر کو کٹانے چلے ہیں۔ جو بچپن میں نانا سے وعدہ کیا تھا، جو بچپن میں نانا سے وعدہ کیا تھا، اسے کربلا میں نبھانے چلے۔ امام حسین، امام حسین پتہٕ کیٛاہ فرماوان، ملے گا نہ تاریخ میں ایسا غازی، ملے گا نہ تاریخ میں ایسا غازی، لگا دے جو اولاد کی جاں کی بازی۔ ملے گا نہ تاریخ میں ایسا غازی، لگا دے جو اولاد کی جاں کی بازی، دکھائے کوئی ان کے جیسا نمازی، دکھائے کوئی ان کے جیسا نمازی، جو سجدے میں گردن کٹانے چلے۔ محمد پہ سب کچھ لٹانے چلے ہیں، حسین آج سر کو کٹانے چلے ہیں۔ بڑے ناز سے جن کو پالا نبی نے، بڑے ناز سے جن کو پالا نبی نے، جنہیں رکھا پلکوں پہ مولا علی نے۔ بڑے ناز سے جن کو پالا نبی نے، جنہیں پلکوں پہ بٹھایا مولا علی نے، جنہیں فاطمہ، جنہیں فاطمہ بھی نے جھولا جھلایا، جنہیں فاطمہ بھی نے جھولا جھلایا، وہی تیر سینے پہ کھانے چلے۔ محمد پہ سب کچھ لٹانے چلے ہیں، حسین آج سر کو کٹانے چلے ہیں۔ یہی کہہ کے اکبر کی تلوار چمکی، یہی کہہ کے اکبر کی تلوار چمکی، ادھر آ ستمگر تو کیا دیتا ہے دھمکی، ادھر آ ستمگر تو کیا دیتا ہے دھمکی۔ جو اکبر نشانی ہے، جو اکبر نشانی ہے، جو اکبر نشانی ہے شاہ چلے۔ نعرۂ حیدری، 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 حیدری۔ تو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یہی وہ کربلا تھا جس کے خاطر میرے حسین نے اپنے اہل بیت اطہار کو، اپنے بچوں کو، اپنی بہن کو، اللہ اللہ میرے جوانوں، میرے عزیزوں، اپنی بہن کو ظلم سہتے ہوئے دیکھا ہے۔ یہی وہ حسین تھا جس نے علی اکبر کو تیار کر کے میدان کربلا میں بھیجا تھا۔ یہی وہ حسین ہے جس نے امام قاسم کو تیار کر کے میدان کربلا میں بھیجا تھا۔ او میرے جوانوں، کس کے لیے؟ دین کی خاطر، اسلام کے خاطر، اسلام کی بقا کی خاطر۔ آ جاؤ، آج تمہیں صوت الاولیاء دعوت دیتا ہے، آپ بھی حسینی بن جاؤ اور اپنے بچوں کو نماز پڑھنے کی تربیت دے دو۔ بس، یِمو ترجیح دِژ کتھ دُنیاہس۔ ان الذین لا یرجون لقاءنا ورضوا بالحیاة الدنیا واطمأنوا بها، تِم گٔے رٲضۍ کتھ؟ دُنیاہس۔ والذین هم عن آیاتنا غافلون۔ جب ان کے سامنے قرآن کو پڑھا جاتا ہے تو یہ غافل ہوتے ہیں۔ یِم چھِ کیٛاہ ٹسنہٕ کران اتھ قرآنس، چھِ مذاق بناوان۔ یِمن چھُنہٕ یہِ قرآن وۄنۍ ہٹہِ بۄن وسان۔ ان کو یہ قرآن حلق سے اترتا ہی نہیں۔ کیوں؟ کیونکہ یہ گمراہ ہو گئے، یہ بے حیا بن گئے، یہ بد کردار بن گئے۔ اولئک مأواہم النار بما کانوا یکسبون۔ اللہ تعالیٰ فرماوان، انہی لوگوں کے لیے میں نے جہنم بنائی ہے۔ انہی لوگوں کے لیے جہنم تیار ہے۔ مولا، کس وجہ؟ دوٚپُن، یہ میری طرف سے نہیں ہے، بما کانوا یکسبون، یہ انہی کے اعمال ہیں۔ جیسا انہوں نے دنیا میں بویا ہے، آج قیامت کے دن وہ ویسا کاٹیں گے۔ اس لیے کبھی دنیا سے محبت نہیں کرنا، دنیا کو گلے نہیں لگانا۔ اللہ تعالیٰ فرماوان، وللدار الآخرة خیر للذین یتقون افلا تعقلون۔ حضرت حر، جس نے 2 محرم الحرام میں امام حسین کا راستہ روکا۔ پہلے وہی، یِم امام حسین سُنٛد کیٛاہ وتھ کٔر بنٛد، مگر سُہ درٛاو دُنیا پرستو منٛز نٮ۪بر۔ سُہ گوٚو ٲخرت کٮ۪ن، یِم ٲخرتس ترجیح دِوان وٲلۍ ٲسۍ، تِہنٛدٮ۪ن صفن منٛز گوٚو کھڑا۔ امام حسین ووٚتھُس، حر، تم تو یزید کی طرف سے تھے، اب کیا ہوا؟ کہا، حضور، میں نے دنیا کو چھوڑ دیا، آخرت کو گلے لگا لیا۔ سبحان اللہ۔ از چھُ وۄنۍ ممبرس پٮ۪ٹھ یِوان حضرت حر سُنٛد ناو بڑٕ ادب و احترام سان ہٮ۪نہٕ۔ اگر سُہ تہِ، اللہ تعالیٰ بچٲوِن، یزیدس سۭتۍ آسہِ ہے، تٔمِس تہِ آسہِ ہا وٕنکٮ۪ن بُرٕ بل یِوان وننہٕ۔ مگر وہ حسین کے ساتھ مل گیا تو یزید سے جدا ہو گیا، یزید سے راستہ کٹ کیا، یزید سے منقطع ہو گیا، کہا یزید باطل ہے۔ حسین حق پہ تھا۔ اس لیے آج ممبر پہ جب حضرت حر کا نام لیا جاتا ہے تو بڑے ادب سے لیا جاتا ہے، بڑے احترام سے لیا جاتا ہے۔ کیوں؟ کیونکہ جب وہ حق کے ساتھ جا کے مل گیا، اس لیے آپ بھی حق کا ساتھ دے دو۔ انشاءاللہ اہل سنت والجماعت سۭتۍ گٔژھِو تُہۍ وابستہٕ، صحیح سنی العقیدہ یہِ بنٲیِو پننٮ۪ن یِمن ذہنن اندر۔ اگر یتھ صدی منٛز تۄہہِ صحیح سنی العقیدہ چھُو بنُن، تیٚلہِ چھُ تۄہہِ یتھ صدی اندر ضروٗر سٹڈی کرُن امام احمد رضا خان فاضل بریلوی علیہ رحمت رضوان۔ انشاءاللہ یُس تۄہہِ صحیح ترجمٲنی کرِ، یُس تۄہہِ صحیح گائیڈ لائن کرِ، یُس تۄہہِ صحیح وتھ ہایہِ، انشاءاللہ اللہ تعالیٰ کٔرِن یتھ جماعتس نارس گُلزار۔ بیٚیہِ جُڑِو تحریک صوت الاولیاء سۭتۍ، گٔژھِو وابستہٕ۔ شبیر احمد کی ماں بیمار ہے، پروردگار عالمین تٔمِس کر شفای کاملہ عطا، تٔمِس کر شفای عاجلہ عطا۔ مولا، یِم تہِ یوٚت علماء آے، یِوان وٲلۍ، یِمن کر پنٕنۍ حفاظت۔ ربا، یہِ مجلس کر قبول پننہِ بارگاہ اندر۔ یِم یوٚت آے، یِہنٛدِ خانہٕ کر آباد، سٲنۍ گرٕ کر آباد۔ وما علینا الا البلاغ المبین۔ وننس دپنس منٛز اگر